ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وایرل کال ریکارڈنگ شو، یعنی تُہۍ ٲسِو زانان فیاض سکارپیو، یُس اَکھ پاپُلر کریٹر چھُ سٲنِس جموں اینڈ کشمیٖرَس منٛز۔ یعنی دوستو، ٲخِر تٔمِس سۭتۍ کیٛاہ چھُ گوٚمُت، کال ریکارڈنگ کَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ شو تہِ۔ اَمہِ برٛونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ چلو تُہۍ بوٗزِو گۄڈٕنیتھ یہِ کال ریکارڈنگ سکریٖن پٮ۪ٹھ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ اوترٕ بنایہِ اَسہِ ییٚمہِ موٗجوٗب ویٖڈیو اکھ، مےٚ حظ دوٚپ، اَتہِ تھٲیِو پاور، تھٲیِو لٲن مہٕ تُلِو کینٛہہ۔ مےٚ حظ دوٚپ، اگر یِم زیادٕ کَتھ چھِو کران، یِم بنٲیِو سسپینڈ آرڈر، یِم کیٛاہ ؤتھۍ تہٕ پَتہٕ کیٛاہ کَرٕ کٲم، یِمَن ترٛٲیِو چھاپ۔ یِمَن کیٛاہ سا کَرٕ کٲم، یِم کیٛاہ سا گٔے راتھ گَرِ تہٕ یِمَن چھِ کٲنٛسہِ تُجمٕژ لٲن۔ یُس نوٚو اِنسپیکٹر چھُ آمُت، تٔمۍ چھِ لٲن تُجمٕژ۔ کیٛاہ، سُہ چھُ گوٚمُت میون گَرٕ، تٔمۍ چھِ لٲن تُجمٕژ اَتہِ۔ تہٕ تَس کوٚر نہٕ مےٚ، ییٚمِس شف صٲبَس سۭتۍ تہِ کَرنووُس فون، جے یَس تہِ کوٚر پَتہٕ، جے یَن تہِ کوٚر، جے یَن ووٚن کینٛہہ چھُ، بہٕ سوزٕ پَتہٕ تور۔ تَتہِ کٔرمٕژ کٲم، تَتہِ وٲتۍ مٕتۍ، تٔمۍ کٔرٕن پَتہٕ تورٕ لَڑٲے کٔرٕن میٛانہِ گَرِکٮ۪ن سۭتۍ۔ تٔمۍ ووٚن، ہے، نیر گژھ، ژھٲنٛڈِو، کُس چھُ ژھانٛڈُن؟ نیر، أسۍ زانوکھ یِم کینٛہہ۔ چوٗنٛکہِ دوستو، تُہۍ ٲسِو زانان فیاض سکارپیو، أمۍ سٕنٛدۍ ویٖڈیو چھِ وٕچھان پوٗرٕ کشمیٖرٕکۍ لُکھ۔ یعنی دوستو، أمۍ سٕنٛدۍ ویٖڈیو وٕچھِتھ چھِ لُکھ کران انٹرٹین تہِ۔ دوستو، یِمن چھُ گرِ ژوٚٹمُت کنیکشن، یہِ چھُ بِچور بڑٕ پریشان یار، پاور آسہِ نہٕ کُنہِ یار، أمِس چھُ کنیکشن ژوٚٹمُت۔ کنیکشن کیٛازِ چھُ آز ژوٚٹمُت؟ دوستو، أمۍ اوس اوترٕ اکھ ویٖڈیو بنوومُت، یتھ منٛز أمۍ ہیٹ فُل سپیچ ٲس کینٛہہ کٔرمٕژ، تہٕ دوستو، یِمن چھُ پاورے ژوٚٹمُت، یہِ چھُ بڑٕ پریشان۔ باقی دوستو، تُہۍ ؤنۍزیو کمنٹ سیکشنس منٛز ضروٗر، تُہۍ چھِوا وٕچھان فیاض صٲبٕنۍ ویٖڈیو، بیٚیہِ ؤنۍزیو ییٚتہِ أمۍ سٕنٛدۍ ویٖڈیو وٕچھِتھ چھِوا تُہۍ انٹرٹین کران۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔